پنٛنِس نیٚچوِس عبدُلہَس حدیٖث یاد کَران حدیٖث یاد کَران ساس وٕنۍ حدیٖث کَرٕنۍ أسۍ یاد. اَکہِ دۄہ دِتنَس اَکھ پَبلِک کَرنووُن تَتھ پٮ۪ٹھ یاد 300 حدیٖث. سٮ۪ٹھاہ محنت کٔر عبدُلہَن 300 حدیٖث یاد کٔرِتھ اور ییٚمہِ ساتہٕ 300 حدیٖث تۄہہِ مۄکلٲیِو یاد کٔرِتھ پَتہٕ چھُس باب صٲب وَنان یہِ چھُ سورُے اَپُز. یِم چھِ سٲری ضعیٖف, یِم چھِ سٲری موضوٗع حدیٖث. دوٚپُن رۄنہِ دوٚپنَس باب صٲبَن یہِ کیٛازِ کَرنَتھَس بہٕ ییٖژاہ محنت ییٚلہِ مےٚ یِم چیٖز ٲسۍ یاد کَرٕنۍ. دوٚپنَس یِم کٔر مےٚ اَمہِ موٗجوٗب کَرنو مےٚ سُہ یاد, یُتھ نہٕ پَگاہ کانٛہہ دروازا وَتہِ سُہ پَر پِلنایی ژےٚ سَنت دَپی یہِ چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم فرمان. یہِ چھَنہٕ أزچی کَتھ, آز چھِ دُنیاہٕکۍ بٔڑۍ بٔڑۍ یِم اَمہِ قٕسمٕکۍ شیاطیٖن ٲسۍ پَنٕنہِ احادیٖث پَنٕنہِ دی وَنان. یِہُس حظ تہِ احمد بن حنبلنِس زَمانَس منٛز تہِ, بٔلکہِ جسارت ٲس یَتھ حدَس تانۍ کہِ یَتھ مجلِسَس منٛز احمد بن حنبل پانہٕ بِہِتھ چھِ یِم درواز قصاص ٲسۍ تٔتھی وَنان حد دَسَن احمد بن حنبل. اور پَتہٕ ییٚلہِ احمد بن حنبل اوس وَنان مےٚ نہ ووٚنُے نہٕ, دَپان ٲسۍ وٕچھ تہٕ ہَنہِ کوتاہ چھُ یہِ پَنٕنِس پانَس سادٕ سَمجان. أمِس چھُ پَتہ دُنیاہَس منٛز چھُ اَکُے احمد بن حنبل, بہٕ زانَس سَچی احمد بن حنبل. تَرو تۄہہِ فِکرِ یہِ قٕصہٕ چھُ اوسمُت برونٛٹھ پٮ۪ٹھٕے. مگر یُس تۄہہِ ییٚتہِ پٮ۪ٹھ حفظ الحدیٖثُک مُقابلہٕ مُنعقد کوٚرمُت, اَتھ کُن توجہ دِژمُت, یَتھ چھِ بشارت, یَتھ چھِ خۄشخبری. رسول اللہ صلی اللہ علیہ وسلم چھُ دعا کوٚرمُت تِمن چہرن خٲطرٕ تِم روزن تر و تازٕ یِم رسول اللہ صلی اللہ علیہ وسلم فرمان بوزن. نظر اللہ عمران سمیع منا شیئا فحفظها فواها فادا کما سمیع. بہرحال تۄہہِ کٔرِو یِم یاد اور شاید اُمید چھِ یہِ حدیٖث آسہِ آمُت تَتھ منٛز. تہٕ بہٕ تھاو اُمید کہِ یۄس میسیج ہلکن یوٗنٹن یا جمیتن بالعموٗم تۄہہِ دِژ اَتھ یہِ میسیج پرٛزناونٕچ کٔرِو تُہۍ کوٗشِش. اور تَمہِ سۭتۍ کیاہ گژھِ اَسہِ, تَمہِ سۭتۍ گژھِ اَسہِ اِصلاح. تِکیازِ اِصلاح چھُ یی نہٕ توٚتام مُمکِن یوٚتامَتھ نہٕ اِصلاحس خٲطرٕ یہِ سرچے چھُ وۄنۍ ہِدایت یُس کِتاب اللہ تعالیٰ صلی اللہ علیہ وسلم سَمدن تہٕ حدیث مبارکن پٮ۪ٹھ مُشتمِل چھُ, اَتھ کُن یی رجوٗع کَرنہٕ. أمۍ سٕے ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ چھُ اکھ عظیٖم فرمان, اصلح نفسک, اصلح نفسک یصلح لک الناس. تُہۍ کٔرِو پَنٕنِس پانَس اِصلاح, لُکھ گژھن تۄہہِ خٲطرٕ پانے ٹھیٖک. تُہۍ کٔرِو پَنٕنہِ نفسٕچ اِصلاح, لُکھ گژھن تۄہہِ سۭتۍ ٹھیٖک. گوٚو اِبتِدا چھِ أسۍ پَنٕنہِ نفس. اللہ تعالیٰ چھُ فرمان اِنَّ اللّٰهَ یُغَیِّرُ مَا بِقَوْمٍ حَتَّى یُغَیِّرُوا مَا بِأَنفُسِهِمْ. Hmm.